گَر کوتاہ چھِ یَپٲرۍ ییٚتہِ ہیٚکہِ ہاپُت ٲسِتھ سیلاب پٔکی وُہ کیٛاہ پاے کیٛاہ چھِ یَتَس تہٕ دوستو یہِ ہیٚکِو تُہۍ وٕچھِتھ یَپٲرۍ کوتاہ وۄکھ چھُ تَرُن ییٚتہِ ہٮ۪کَن ہاپُت کَنفٲرٕم ٲسِتھ تہٕ یَتَس ما گژھِ مےٚ کیمرا مین ڈوٚل وارٕ صُبحان اللہ دوستو یہِ گٔے سانہِ گامٕچ دریایہِ جہلِم یعنی دریایہِ کٲمِل تہٕ یَتھ چھُ ہوٚکمُت میادٕ شِشنور یہِ ہیٚکِو تُہۍ وٕچھِتھ شِشنور تانۍ چھُ ہوٚکمُت کۄلہِ اسلام علیکُم ورحمتہ اللہ مےٚ چھو اُمید کہِ تُہۍ سٲری ٲسِو ٹھیٖک تُہۍ ٲسِو دَپان کہِ بوے کوٚت درٛامُت بوے چھُ درٛامُت آز پنٛنہِ گامٕچ خوٗبصوٗرتی ہاونہِ آ بِلکُل تۄہہِ بوٗزوٗ صحیح تہٕ ییٚتہِ چھِ تِم کینٛہہ جایہِ یِم فیمَس چھِ واریاہ زیادٕ تہٕ ویٖڈیوَس پٮ۪ٹھ تھٲیِو اکھ پٔرسَنٛٹ فوکَس تہٕ دوستو ییٚتہِ چھِ مانا ہوا زٕ جایہِ تِم کَرٕ بہٕ تۄہہِ سۭتۍ ایٚکٕسپٕلور یعنی شِیر کَرٕ بہٕ تۄہہِ نِش لیکِن اگر چَنلہِ پٮ۪ٹھ نٔے چھُ چَنل کٔرۍزیو سَبسکرایب اگر فیس بُکَس پٮ۪ٹھ وٕچھان فیس بُک پیج کٔرۍزیو فالو دوستو کَرو تُہۍ أزیُک ویٖڈیو سِٹاٹ دوستو وٕنکیٚنَس ووتُس بہٕ گۄڈنِچ جایہِ یَتھ زَن ناو چھُ وَنان ہاپُت ناڈ آ بِلکُل تۄہہِ بوٗزوٗ صحیح جواب ہاپُت ناڈ ییٚتہِ ٲسۍ نہٕ برونٛٹھ ہاپُت ییٚتہِ گژھِ نہٕ وٕنکیٚنَس تہِ آسُن ہاپُت کہِ مےٚ ژھٕنۍ کھٮ۪تھ گَنٛدَے کَرِ مےٚ صاف مےٚ چھِ کھۄژا یِموٕے وٕچھ مےٚ کھۄژا تہٕ دوستو تُہۍ ہیٚکِو یوکُن وٕچھِو یَپٲرۍ کوٗتاہ ہاپُت ناڈ چھِ ییٚتہِ کۭتیٛاہ ہاپُت چھِ یہِ ہیٚکِو تُہۍ وٕچھِتھ اوٚہ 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 بَس کھۄژا ییٚتہِ چھِ وَنان ہاپُت ناڈ یَتھ دوستو یہِ ہیٚکِو تُہۍ ییٚتِچ خوٗبصوٗرتی وٕچھِتھ یَتھ زَن ناو چھُ ہاپُت ناڈ ییٚتہِ مےٚ واریاہ ڈَر چھِ لَگان یعنی خوف فرٛٮ۪ش واٹَر چھِ ییٚتہِ مگر ہاپُت ناڈ چھِ یَتھ ناو چھِنہٕ مےٚ پَتہ کینٛہہ یار ییٚتہِ ٲسۍ نہٕ برونٛٹھ ہاپُت ٲسۍ مےٚ تُہۍ روٗزِو ویٖڈیوَس منٛز بٔنتی وٕنکیٚنَس درٛاس بہٕ دوٚیمہِ جایہِ ایٚکٕسپٕلور کَرنٕچ سُہ چھُ خطرناک جاے ویٖڈیوَس منٛز روٗزِو بٔنتی ویٖڈیو کٔرۍزیو نہٕ سِکِپ تہِ کِہیٖنۍ تہِ نہٕ تہٕ دوستو یہِ ہیٚکِو تُہۍ وٕچھِتھ یَپٲرۍ کوٗتاہ وۄکھ چھُ تَرُن ییٚتہِ ہٮ۪کَن ہاپُت کَنفٲرٕم ٲسِتھ تہٕ یَتَس ما گژھِ مےٚ کیمرا مین ڈوٚل وارٕ صُبحان اللہ تُہۍ وٕچھِو ییٚتہِ ہٮ۪کَن ہاپُت جوڑا تہِ ٲسِتھ تُہۍ وٕچھِو گَر کوتاہ چھُ یَپٲرۍ ییٚتہِ ہیٚکہِ ہاپُت ٲسِتھ سیلاب پٔکِنۍ وُہ کیٛاہ وٕنکیٚنَس ووتُس بہٕ تَتھ جایہِ یُس تۄہہِ مےٚ پٔتۍ کِنۍ بیک گرٛاوُنٛڈ چھُ وٕچھان یعنی یَتھ چھِ وَنان مَندے گَرِ آ ییٚتہِ ٲسۍ مےٚ دۄہلی ہاپُت تہٕ جِن آسان مےٚ باسان مےٚ تہِ ما پٮ۪ن وٕنکیٚنَس مگر بہٕ چھُس سُہ بَلاے بہٕ کھٮ۪مَکھ گٮ۪و تہٕ سُہ جِن تہِ بہٕ چھُس نہٕ کھۄژا وۄژا کِہیٖنۍ یہِ ہیٚکِو تُہۍ بیک گرٛاوُنٛڈ وٕچھِتھ تُہۍ چَک کٔرِتھ مےٚ پٔتۍ کِنۍ وِو کیٛاہ چھِ ییٚتہِ مگر ییٚتہِ مَندے گَرِ چھِ یَتھ تَوَے پیوٚمُت ناو ییٚتہِ چھِ دۄہلی ٲسۍمٕتۍ جِن تہٕ ہاپُت کیٛاہ پَتہ وٕنکٮ۪ن تہِ ما ہٮ۪کَن ٲسِتھ مےٚ چھِ باسان وٕنکٮ۪نَس تہِ چھِ ییٚتہِ دٮ۪و تہٕ جِن یعنی تَوَے چھِ پیوٚمُت یَتھ ناو مَندے گَر مےٚ ووٚن وٕنکٮ۪ن تہِ ییٚتہِ کَرٕ بہٕ چَک یہِ کیٛاہ چھِ یَتَس یہِ بَلاے کیٛاہ چھِ یَتَس خوٗبصوٗرتی ہیٚکِو تُہۍ وٕچھِتھ ییٚتہِ کیٛاہ چھِ خوٗبصوٗرتی مگر اَکُے چیٖز چھِ ییٚتہِ مَندے گَر بہٕ چھُس کھۄژا ییٚتہِ مَندے گَر ہاں یہِ ہیٚکِو تُہۍ وٕچھِتھ یَتھ چھِ وَنان أسۍ کٲشِر پٲٹھۍ ہیٚرِم شاٹھ دوستو یُس مےٚ پٔتۍ کِنۍ چھِ وٕچھان وٕنکٮ۪نَس یَتھ چھِ وَنان سون شاٹا سٹیڈیَم یعنی یہِ بوٚڑ بار سٹیڈیَم ییٚتہِ چھِ گِنٛدان پٕلے گرٛاوُنٛڈَس میچ یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو یہِ گٔے سانہِ گامٕچ دریایہِ جہلِم یعنی دریایہِ کٲمِل تہٕ یَتھ چھُ ہوٚکمُت میادٕ شِشنور یہِ ہیٚکِو تُہۍ وٕچھِتھ شِشنور تانۍ چھُ ہوٚکمُت کۄلہِ یی چھِ آبٕچ کٔمی گٔمٕژ ہاے ہاے خۄدایا خۄدایا مٔہۍ مےٚ گژھِ وۄنۍ ترٛیش دام تہِ بَنُن ییٚتہِ خۄدایا میادٕ تانۍ چھِ یَتھ ہوٚکمُت کیٛاہ گژھِ چھِنہٕ پَتہ کینٛہہ یِم گٔے ییٚتہِ کَنہِ یِم چھِ بیوٗٹِفُل کَنہِ یِم آسَن تۄہہِ خابَس منٛز تہِ وٕچھمٕتۍ یِم زَن کَنہِ یَتھ سَمکھِ اَسہِ عرفان صٲب عرفان صٲب تُہۍ چھُو ٹھیٖک صحت چھُ ٹھیٖک واریاہ کٲلۍ آوُس بہٕ آز یَتھ شاٹا سٹیڈیَمَس منٛز آز آوُس بہٕ واریاہ کٲلۍ تِکیٛازِ ٹایم اوس کَم مِلان آز سونٛچ مےٚ بہٕ کَرٕ پَنُن گام ایٚکٕسپٕلور تہٕ دوستو وٕنکیٚنَس درٛاے أسۍ شاٹا سٹیڈیَمَس منٛز واپَس یعنی گَرٕ کُن تہٕ أزیُک وٕلاگ اوس یُتُے اگر تۄہہِ ویٖڈیو پَسنٛد اوس تیٚلہِ کٔرۍزیو لایِک شِیَر کوٚمٮ۪نٛٹ بیٚیہِ کٔرۍزیو گام روٚٹھ یوٗٹیوٗب چَنَل سَبسکرایب گام روٚٹھ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان پیج کٔرۍزیو فالو آز دیٖزیو واریاہ سَپوٹ زیادٕ وۄنۍ مِلو بیٚکِن ویٖڈیوَس منٛز بیٚکِن ٹاپِکَس پٮ۪ٹھ توٚتانۍ چھُو تُہۍ سٲری خۄدایَس حوالہٕ.